أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هذا بيان للناس وهدى وموعظة للمتقين. السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إن الذين كفروا وصدوا عن سبيل الله وشاقوا الرسول من بعد ما تبين لهم الهدى لن يضروا الله شيئا وسيحبط أعمالهم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. طيب. إن الذين نون مشدد عندنا جزء أصول كمك غنّا أو نستند باصص مزي أواز كده سكالس كده بكيس ألفز برابر. إن الذين اور امروز چی بار واره بیان کرمت اس پر نون مشدد ات پر چی انسان گناہ خاطر طوالت نیو صدیق تھا ایتھے پر چی بعض اوقات واره طلباء بدل کوئی حروفن لام مشدد با مشدد قاف مشدد تم چی تم خاطر تی تھوڑا جیسچر دیو چھ صحیح صرف چیز نون تو میمس پر کی تجدید ایسی تتن چھ ایسی مطلب دوئی لٹی آگو پڑھوں سوچ نہ گناہ تھی گسن گناہ کی وجہ سے تھوڑا آواز زیٹ رہے سے مثلا غلطی سان جی کیا پڑھ اگر ان الذين وچو لام پر چھنا تجدید ہے الذين کی غلطی سان جی کیا پڑھ ان الذين نل تم جب نے لام پر چھنا تجدید اس لام تھی تھوڑا بہت لام کی چیز کروں لام چیز دوئی لٹ پڑھوں اور سپورٹ ایسی ان الذين اک پڑھ نل بے پڑھ لے نل اونا تو نہیں چاہتا اور چھو مختصر پڑھ پڑھ یوتا آتن پرنی آواز شبی نعم دین اچھ مدی قسمت چھی مدی اصلی یا ساکن بروچ کسرا اور تم پچھن حمزت سکون کین خلاص چھتے لیے مدی طبعی مدی اصلی تھی سنن چھ پکس الفظ برابر زیٹی ان الذین نعم کفرو باریک رو روچ پوری پڑھن ایدن اور بیچو سوچ مدی اصلی کفرو فاس کش مخرج زبان کی ثنائی علیہ کے کناروں کو نچلے ہونٹ کے تری والے حصے سے ملا کر فا ادا ہوتا ہے اف فا کفرو نعم وصدو دال تشتے پڑھ مشدد دالی دلیٹ پڑھنے اور صاد چھو
حرف مستعلی مزبور واو چو باریک و صد و صد صد چو بی کس حرف اس پرمت اتر یہ حروفی یہ من اندر صفت چی اطباقش گسن یعنی زیو چو پت کن وسط یا زی ہند پتی مز یہ تال سک ہر کن چمٹن نام لڑت گسن تسی گو اتن چی صفت یت علی کل حال وصدو وصدو دو یہ پان بزاد مدی اصلی سبیل اللہ اخفاء حقیقی نام الاخفاء الحقیقی نام وہ نون آواز چی گسی چھپاؤن کے انداز خفا گسی کہ ام پتہ حروفی اخفاء اور حروفی اخفاء کم چیسی یرملون ورائی یا را میم لام واو نون اور حمزہ عین ہا غین خا ان حروف حلقی ورائی بے با گو تروا حروف ورائی یہ مسی باقی حروف چیت روزن تم چھ حروفی اخفاء نعم سبیل اللہ بی یہ تو مدی اصلی للہ اسم الجلال کلام کیا گیسی مرقق باریک گیس نا سبیل اللہ سبیل اللہ نعم وشا و باریکی پڑھوں شا قر رسول شا شا اگر سے دن گوڑت پنی صاحب نظر دیمو ال بھی نوچی زبر شینس پر چھ زبر تم بچو الف مگر تم بد کیا ہو تم بتائے تشدید اگر چھ سکون تشدید حمزہ گوشی مجد طبیعیس تبدیل کرن ادن قسمت چھ تیل مینی نعم مد اللازم اور یہ چھ قسمت دن مستقل چھا کن مخفف چھ تشدید آئی گیسو دی مستقل اگر سکونی ہے تیل کیا گیسی آئی مخفف یعنی خفیف لازمس مس گیا خفیف بیا گیا لازمس ثقیل گم یل تشدیدی تل چھ گم اچھا یہ حرفس پر مشتمل کن اکس کلمس پر چھ مشتمل کلمس پر چھ دیکھتا یہ چھنو الحروف المقطعات میں چھ آسن اللی باتا تھا وغیرہ یہ چھنو تس پر گیا یہ چھ دی کلم وعدن کیا ہونے سر یہ چھنو مدی لازم کلمی مثقل گو یہ چھ تقریبا 70,000 برابر اسن امیچ آواز اختیار کری نعم قاب جس اس مشدد چی قصد رلی یہ رلی قصد الفصلی یعنی شا اللہ اس پڑھو زور کرو قاب چی مشدد چیز ایت آغی چی آوائی سے چیز کس رلہ ہوئی قاب تی اور تیم بچھو قاب زور پڑھو گئے کہ اس قاب چی مشدد قاب چی دلیت پڑھو ایت پڑھو وشا قر رسول وشا قر رسول اتبرت بعض سورة الفاتحة اسمه تيجي بدن غير المغضوب عليهم ولا الضالين اذن جي بعض وقت قلت زن بري طلبه كرن ضاء ضاد الف ضاء شو تم بتشو لام مشدد شو نه قول ضاء شو زي اذن مدي لازم كلمي مثقل طيب بيشي تر مدي لازم يلي زي زيت راون ام بده اس لام جو سچنا مشدد دا اس پر اتن قاف او شاق اتن پر ضال طيب غلطي سان جو بارے طلبہ پڑھن غلطي سان تمل دا چ زیر راون دا لین ل لا جو زور چنا کز اچن صحیح لا کز چ پڑھنے سے لام جو سے پڑھیں اش کر پڑھو انشاءاللہ غير المغضوب عليهم ولا الضالين لين واضح سمجھوتے ہیں اتنے پوچھے اتنے استنام وشاق الرسول على كل حال قاف مشدد قاف پر رلسودی راہ سیدی قر قر راہ کیا گئسی پوری راچ مشدد زبری سان راکش پور رسول رسول من بعد نون ساکن بتاو با وہ نون ساکن کو کتھ تبدیل می مصدر یعنی اخلا اور ون کو یہ منچو زن دی سانی خطری کو ساکن میم ساکن بتاو با اتن کو اصول چھتے اخفائی
شفوي شو نز طيب قو أدن قس أسي إخفاء الشفوي مع الغنة قسنا قس إقلاب تشي كورن إخفاء الشفوي تشي كورن كتبت كرو من أدن جو غنة تشي كورن إتبت إس رات پڑيو رات آيو أسي لفظ كتس أم ها نعم عرفت هر كليتي نعم عرفتهم اگر دي گوردي ستر شو پني مصطفى زندر گوردي ستر اگر دي وچو گوردي ستر اندر گيت عرفتهم تم بچ ميم ساگني پد با اتن اس ميم ساگني پد با او اتن گي صرفن اخفاء شفي كي تيگازي اتن مچ اقلاب كرمت اتن مچ نون ساگني پد امس گورد با پد گوس گورد ميم اس بس تبديل تم بت پوتا تن گي سن تدن گي اخفاء شفي بغير غنه مگر اتن گي اخفاء شفي بال او مع الغنه نعم من بعد طيب ما دي أصلي تبين لهم الهدى لهم الهدى ها مخرج انتهي حلق برنام لهم الهدى هدى اتش ما دي أصلي برابر إذن لن يضر الله أدن كيا كسي نون ساكن بتاو شباش يا جو يرملون كي ينمو أو يومين مزي بساد يا وميم نون صور لفظين تلك كيس إدغامي ناقص إدغامي با غنا لن غنا كيس برابر إكس إلفز برابر كي غنا كرن أو نعم لن نون ساكن كي ثورا بود پڑھنا اور ياتي سدي پڑھنا لن يضر الله يضر داتش پور پڑھن اور راتش آرری پور يضر الله طيب راتي كيسي پور بيش مشدد دستي اور را پیش سدي سکسي درالي اسم الجلال اسلام سيد اسم الجلال تي کیا كيسي تن پور نعم يضر الله ها چوباری پڑھنا شيئا اگر اذا وقف کرو تل کیا پڑھو اسی شيئا ایک صفت چی صفتی لین اس سے نارمل کیتے پٹ پڑھن یہ زوٹ پڑھ اتسن شيئا مگر ا یوس چی ایک اسمت چی نا مد العوض یلت دو زبر تنوین پٹ وقف ہی کرنا سوچکات میں تبدیل کرو یعنی ایسے الفاظ میں چھو یہ تبدیل کرو دو زبر اتنے پڑھنے کے سکون ٹھیک ہے اتن کی اگر یہ دون زیرن پڑھنے سے وقف کریں مثال کے طور پر غفور الرحیم اتن جلے کہ رحیمون مگر دو پیش اس پڑھنے سے وقف کریں اس کے پڑھو تیتن رحیم طیب اگر یہ دون زیرن پڑھنے سے کرو یہ سی وقف دون زیرن ٹھیک ہے اس کا تمہیں تبدیل ہے یہ سی سکون اس اندری مگر دون زبر پڑھنے سے وقف اس کرو تدن کیا کہیں سی تدن چھو مدی اصلی چھنی اگر مدی اصلی اس بنو البتہ اس بنو کی اس پڑھ مدی اصلی اس چھو دون حرکتن برابر آواز زیتن اتھے پڑھ یہ شن مدی اصلی یہ کیا مات چھے مدی عوض شکل میں چھو اس پر دیوانی باسن مدی اصلی مگر اس نے عوض اس اندر کرمت اس چھو بنو مجھے مدی عوض اور اچھی دون مدی عوض امک طول اس مات چھو کتا چھو یہ چھو ایکوالنٹ مدی اصلی یعنی مد اصلی اس برابر چھ کتھ اندر یسی حروف الف پڑھنس اندر گو دون زبرن دون حرکتن ون تو یا اکس الفس برابر ون تو کنی مانا زبر تی گو تی یعنی زبر یہ کلس پڑھ دیں تیس کلس اکھ الف پڑھن یا یل انگوش باند یا باند انگوش اس پر یل تراون چھن تو تیس جوریشن لگن چھ تی تیس کلس اسی زیرون اسن مانا گو اکس الفس برابر واجہ گو تہ اور اکس مت چھ شی ا مد عوز المد العوز اور ونیم ساتھ اس رکو نے کین تل کے شو سدی شیئا تل اوی تنوین پر دھو پر واو یہ کیا چھو ادغامی ناقص شیئا وسیحبط اعمالهم حمزات عین کس بازیہ کسن اعمالهم باريك يوتي سوري ما لا نعم اوربي ما شو ادم كيش مدي اصلي برابر نعم مدي اصلي سودي هي قسمة تشتس المد المن
فصل المد المنفصل. نعم يا اور يس مد منفصل جي كيس كاتي زيرا تري پر صور تاي حالك حفظ رحمه الله تمن نشو تري صور پانچن تاي دي جواز هر چون ان شاء الله مد اس مد منفصل تري تي كيو تي زيرا يت صور تي كيو تي زيرا يت پانچ تي زيرا يت مگر من چتاون ياد يلتے کا قرات کريو مت وين پر تي نماز ات سورز مز يستي ات مد منفصل انداز تھو نہ ترین دل پر تیل پر باقی تھی چون سو دل پر باقی مدی اصل مدی منفصل تھی چون پانچن تھو برابر تیل پر تھی پانچن نعم طيب یا مگر مشہور چھ اکثر گژھن استعمال کیا مدی منفصل اندر نہ ترین تان چھ اکثر کر لا باس بھی اور یہ چھ نہ مدی واجب آسن کان دے بتس پڑھی نہ مدی منفصل بس جس راؤنڈ ٹوٹل کی بغیر مدی اصل برابر کہیں ہر چھن کی مطلب یہ چھ مدی واجب مدی منفصل چھ مدی واجب کی مگر امس کے ات مز کرن ات قرات اندر تیل تیل کے سر سی پت تراون یہ اتن مدی منفصل زیٹ تراون باجے کو دے جنا طيب یا چھ یا یا اس پر زبر چھ ادن لکھائی لازم جی کوڈے لیکن نہ چھ یا الگ لفظ اس پر اس کھج عثمان اس مچ ادن لکھی تھی یا پچ الگ ایھا نعم تے چھ مدی منفصل ادن چھ مدی متصل کین يا أيها الذين أيها الذين أيها الذين ذين ذين كاتشي مدي أصلي نعم آمنوا يقص ما تشي مد البدل مد البدل ومد البدل كاتشي مدن إي أو یعنی یس الف تمہ برو زبر آس مگر یہ زبر کت پہ آس حمزہ پہ واؤ ساکن تمہ برو پیش مگر یہ پیش کت پہ آس حمزہ پہ یا ساکن قبل آس کسرا یہ زیر کت پہ آس حمزہ پہ یہ مد البدل یہ مد البدل نام اور یہ کت برابر اکثر نو کر یہ مد اصل برابر مراد کیا مد اصل برابر یہ مد اصلی کی یعنی امچ اس طول سہ اکولن ٹو مد اصلی سی مر گو یہ اکس الفظ برابر نام حافظ رحمہ اللہ نش نام آمنو بیس کس مد آس نو واو ساکن پٹھاو پیش مگر پڑھاو حمزہ بیس کلمس اندر وہ مد منفصل یا أيها الذين آمنوا أطيعوا الله أطيع باريك طي بر أطيع ما دي أصلي شنو طي الله علاها الله اسم الجلالة كيف يسي بر وأطيعوا الرسول وأطيعوا الرسول راتي كيسي اور اتی ات پر جمعی اصلی بیچ عور عین را پیش عور اور راچ مشدہ راگز بی مفقم رای پور پڑھن و اطیع الرسول ولا ولا لا باریک و اتی باریک ولا تبطلو طب طب باس پر کیا کیسے حضور قلقلا نعم الصغرہ القلقلا الصغرہ تبطلو مدی بي منفصل أعمالكم أعمالكم بي حمزة تنبتش عين أعمالكم أعمالكم ماشي بي مدي أصلي لكم نعم ترجم بزغور إن شاء الله إن الذين كفروا بشك ملوكو كفركر يعني إنكار كرفين وصدوا عن سبيل الله اور بے رکایت اللہ تعالی سنجی وتی نشتی اکر پانتی کفر بیس بے لکن تی کفر اس کو تم دعوت دیون رکن اللہ تعالی سنجی دین اس کو رکاون وشا اور اللہ تعالی سنجی وتی کو رکاون وشا قر رسولا اور مخالفت کر بے رسول اللہ صلی اللہ علیہ وسلم شاقش بنال مخالفت یعنی خالفوه تم سرو کر مخالفت کے بسوز پیغمبر کریم صلی اللہ علیہ وسلم من بعد يمي بات زي ما تبين لهم الهدى تمن برور كني واضح گو ہدایت يعني تمن طور فکری دلستی گو یقین کی جو محمد صلی اللہ علیہ وسلم صادق یہود و تیل وش انزا امس نچ تم صفات سری رلن یم تورات اس اندر امس متعلق
بیان چھ آمت کرنے یعنی کانہہ چیزی اس نو سہ قرآن مجیدس اندر تو بیٚیہِ رسول کریم صلی اللہ علیہ وسلم اندر یس نہٕ یمن وضاحت اس کرن کہ بے شک چھ قرآن تہِ اللہ تعالیٰ سٕنٛز کتاب اور بے شک چھُ محمد صلی اللہ علیہ وسلم صادق تہٕ مصدوٗق یعنی چھُ پٔزۍ یور أمِس پٮ۪ٹھ چھُ پوٚز وَننہٕ یِوان یہِ اوس یِم سٲری زانان مگر تَمہِ باوجوٗد تہِ کیٛاہ لٔج یِمو کَرٕنۍ مُخالفت پیغمبر کریٖم صلی اللہ علیہ وسلم سٕنٛز بالخصوٗص چھُ مُنافقیٖن ہُنٛد اَتٮ۪ن کَتھ چَلان لَن یَضُرُّ اللّٰهَ شَیْئًا اللہ تعالیٰ کَران بیان ہرگِز ہیٚکن نہٕ یِم کانٛہہ تہِ زَرٮ۪ر واتنٲیِتھ اللہ تعالیٰ ہَس کٲفرَن ہِنٛدِ کُفر کَرنہٕ سۭتۍ نِفاق کَرَن والٮ۪ن ہِنٛدِ نِفاقَس سۭتۍ مُنافقَس سۭتۍ اللہ تعالیٰ سٕنٛدِس اللہ تعالیٰ ہَس واتیٛاہ کانٛہہ نۄقصان رۄبَن ہرگِز ہیٚکن نہٕ یِم زَرٮ۪ر واتنٲیِتھ کٔمِس اللہ سُبحانہ وتعالیٰ ہَس نعم لَن یَضُرُّ اللّٰهَ شَیْئًا ذَرَّة برابر تہِ کانٛہہ تہِ چیٖز وَسَیُحْبِطُ أَعْمَالَهُمْ سَعَن قریٖب خٲطرٕ چھُ یعنی مُستقبِل قریٖب خٲطرٕ چھُ رۄب دَپان اللہ تعالیٰ کَرِ حَبت اَن قریٖبٕے یِہٕنٛزَن اعمالَن یِم یِمو رٕژٕ رٕژٕ کامہِ چھےٚ نہ کٔرمٕژ دُنیاہَس اَندَر مگر مَرن کَتھ پٮ۪ٹھ یِم اگر یِم کُفرَس پٮ۪ٹھ موٗدۍ اَوَے چھُ پرٛٮ۪تھ عملی ہِنٛدِ قبوٗلیت خٲطرٕ چھُ شرط ایٖمان اِخلاص اگر ایٖمان آسہِ نہٕ کِہیٖنۍ اللہ تعالیٰ سٕنٛدِس وحدٲنیت پٮ۪ٹھ یا یِم ایٖمانٕکۍ شروٗط چھِ سُبحان اللہ العظیٖم اللہ تعالیٰ پٮ۪ٹھ آسہِ نہٕ ایٖمان کِہیٖنۍ اور اِخلاص آسہِ وۄنۍ آسہِ کٲنٛسہِ ایٖمان مگر اِخلاص آسہِ نہٕ سُہ آسہِ نہٕ لِلہ فِلہ سُہ عمل کِہیٖنۍ خلاص سُہ عمل چھِ زایہِ تہٕ رایہِ گان اور رۄب چھُ کَران کہِ یِہٕنٛزَن اعمالَن کٔرۍ اللہ تعالیٰ حَبت گوٚو یِمو اگرَے کانٛہہ کٲم مُنافِقانہٕ اَندازَن منٛزٕے نٮ۪ماز پٮ۪ٹھ کُنہِ ساتہٕ خٲرات کوٚرُکھ صدقات وغیرہ وغیرہ تَتھ سٲرسٕے کَرِ اللہ تعالیٰ یِمَن زایہِ غارت کَرٮ۪کھ یا یُہ الذین آمنوا اے ایٖمان اَنن والیو اطیعوا اللہ ایٖمان اوٚن اَسہِ ماشاء اللہ اَمہِ پَتہٕ چھُ اللہ تعالیٰ کیٛاہ کیٛاہ حُکُم کَرٕ بیٚیہِ اللہ تعالیٰ سٕنٛز کٔرِو اِطاعت ہر معاملَس اَندَر وَأَطِيعُوا الرَّسُولَ بیٚیہِ کٔرِو محمد صلی اللہ علیہ وسلم سٕنٛز اِطاعت وَلَا تُبْطِلُوا أَعْمَالَكُمْ پَنٕنہِ اعمال مہٕ کٔرِو بیٚیہِ ضایہِ یعنی ایٖمان اَننہٕ پَتہٕ مُختلِف معانی چھِ اَتھَس ایٖمان اَننہٕ پَتہٕ اَگرَے تُہۍ تِم کامہِ کٔرِو یِمَن نہٕ دٔلیٖلٕے آسہِ آز قرآن بیٚیہِ آز حضرت محمد صلی اللہ علیہ وسلم سُہ چھُنہ پنٛنہِ اعمال ضایہِ کَران یعنی یُس بِدعت کَرِ اطیع اللہ و اطیع الرسول اور سبحان اللہ بعض اوقات چھِ لُکھ قبائر گۄناہ کَران اور قبائر گۄناہ چھُ اِنسان سٕنٛدِ خٲطرٕ اِنتِہٲیی زیادٕ پریشٲنی بعض اوقات چھُ کانٛہہ چھُ نٮ۪ماز مطلب یہِ چھُنہٕ اُکُن دھیان دِوان کِہیٖنۍ من ترک صلاۃ العصر فقط حبت عملو ییٚمۍ عصر نٮ۪ماز ترٲو عصر نٮ۪ماز دِگر نٮ۪ماز قرآن رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح بُخاری چھِ روایت فقط حبت عملو او کما قال صلی اللہ علیہ وسلم تٔمۍ سٕنٛز عملہِ کیٛاہ چھِ گژھان تٔمۍ سٕنٛز عمل چھِ گژھان ضایہِ گوٚو قبائر گۄناہ چھِ اَتٮ۪ن چھُ آمُت کبیٖر گۄناہو نِش تہِ اَسہِ روزنَس کیٛاہ کَرُن گوٚو اِنسان سٕنٛز کانٛہہ عمل چھِ سۄ گۄنہٕچ عمل یۄس أمۍ سٕنٛدٮ۪ن بیٚیِس گۄنہٕچ یۄس أمۍ سٕنٛدِس ثوابَس کیٛاہ چھِ کَران ضایہِ چھِ کَران گوٚو مومِنَن ہِنٛدٮ۪ن اعمالَن اَندَر اَگرے قبایر گۄناہ چھُ بِلخصوٗص أمِس چھُ کیٛاہ روزُن اَسہِ مطلب دوٗر روزُن اَلبتہ یِم صغیٖر گۄناہ چھِ صغایر چھِ تِم چھِ اِنشاء اللہ عبادت اعمال کَرنہٕ سۭتۍ پانَے گژھان یعنی اِنشاء اللہ دوٗر گژھان اور بِلخصوٗص آیہِ یہِ کَرنہٕ کہِ اللہ تعالیٰ سٕنٛز تہٕ رسول اللہ سٕنٛز کٔرِو اِطاعت اگر نہٕ أسۍ اللہ تعالیٰ اِطاعت کَرو کِہیٖنۍ نبی پاک اِطاعت کَرو کِہیٖنۍ تیٚلہِ کیٛاہ گژھن اعمال سلام تیٚلہِ پانَے تھٲے تیٚلہِ گژھن اعمال ضایہِ یہِ چھِ تھاوُن بِلکُل سُہ خیال گوٚو قرآن تہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ اَسہِ مُقدم ہر لِحاظٕ کَرُن بِدعاتو خرافات یِم چھِ تِم چھِ اعمال ضایہِ گژھان کۭژاہ تہِ مشقت کٔرِتھ اِنسان دۄہ رات تھکایہِ اِنسان تھکرایہِ پَنُن پَنُن اِنسان عبادت کٔرۍ مگر سۄ عبادت اگر نہٕ ٲس اَکھ اِخلاص سان ایٖمان سان گۄڈٕ چھِ ایٖمان والنی خٲطرٕ کَتھ منٛز کَران اِخلاصَن اگر أسۍ عمل ٲس کِہیٖنۍ اور بیٚیہِ آسہِ نہٕ مُطابقت تَتھ محمد ابن عبداللہ صلی اللہ علیہ وسلم سٕنٛدِس اعمالَن سۭتۍ تیٚلہِ چھِنہٕ سُہ عمل قبوٗل کِہیٖنۍ نہ أعوذ بالله من الشيطان الرجيم أعوذ بالله من الشيطان الرجيم إن الذين كفروا وصدوا عن سبيل الله وَشَاقُّوا الرَّسُولَ مِن بَعْدِ وَشَاقُّوا الرَّسُولَ مِن بَعْدِ وَشَاقُّوا الرَّسُولَ مِن بَعْدِ
ما تبين لهم الهدى لن يضروا الله شيئا وسيحبط أعمالهم يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم نعم وليتي شاقو شبانا قاف مشدد چونکہ قاف چھ کم حروف اندر یم حروف مجهور اچھے یعنی یم انسانس پڑھنے ویزی شاہ چھ انسان سن کیا کرن بند اور حروفی شدیدہ ہو اندر تی شو یونی یم کیا شکر انسانس کم یم چھ انسانس یہ سی آواز تی کرن بند گو تم موجب چھ ایتی لیس پڑھن چھنا وشاق جنا تی رکاون شاہ تی آواز دی اور تیتی کسی مشدد کی لازم وشاق الرسول واجہ گو دیکھ اب دیکھ اس نیے ٹھہرا زیادہ گسن کہیں هذا وصلى الله على سيدنا محمد وآل محمد وصحبه